تہٕ یُن کر قبوٗل۔ آمیٖن۔ یِمو التماس دُعا کوٚر، تِہِنٛدۍ حاجات کر روا۔ آمیٖن۔ بیمارن بخش شفا۔ آمیٖن۔ مریضن کر مداوا۔ آمیٖن۔ قرض دارن کر قرض ادا۔ آمیٖن۔ أسۍ یِمو گۄنہو سۭتۍ مبتلا چھِ، غمن، ہمن، دردن، دادٮ۪ن، یِمن گۄنہن کر گُزران۔ آمیٖن۔ یِم ییٚتٮ۪تھ حاضر، یِم رٔچھِکھ از ہر بلا۔ آمیٖن۔ محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ اللهم صل على اللهم صل على محمد وآل محمد. جناب زینب سلام اللہ صلوات۔ اللهم صل على محمد وآل محمد. فأما السائل فلا تنهر، آیہ قرآن۔ تجویز چھُم تہٕ کرٕ کیٛاہ، مجبوٗر گوس اَمی منٛزٕ کینٛہہ پرنس۔ اکھ برخاست پرٕ، کرو ذکر مولا علی علیہ السلام۔ زینوا مجالسکم بذکر علی ابن ابی طالب علیہ السلام۔ حدیث چھُ، زینت دِیِو محفلن، زینت دِیِو مجلسن، ذکر کرٕنۍ ذکر مولائے متقیان جناب علی مرتضیٰ علیہ السلام۔ یہِ چھُ حلال مشکلات، یہِ چھُ معجز نما۔ نتہٕ تُلہٕ ہا دردِ پٮ۪ٹھَے۔ وۄنۍ یہِ پوٚرُو، خدا کٔرِنو قبوٗل۔ آمیٖن۔ وۄنۍ بہٕ وندنا جان شاہ شاہ گوٚو مولا علی علیہ السلام۔ سٲری ؤنِو شاہس، وۄنۍ بہٕ وندنا جان، ؤنِو شاہ۔ شاہ مطلب مولا علی مرتضیٰ علیہ السلام، سون جان فدا أمِس اتھ اسمِ مبارکس۔ سٲری ؤنِو شاہس، وۄنۍ بہٕ وندنا جان ہادیا چھُ زیور شار۔ حضرت جانشیٖنہ سُنٛد اللهم صل على محمد وآل محمد. پروردگار چھُ ونان اعلیٰ، تھزر، اعلیٰ گوٚو تھزر۔ امی اسمِ اعلیٰ منٛز چھُن کوٚڑمُت اسمِ علی علیہ الصلوۃ والسلام۔ اگر کٲنٛسہِ حاجت آسہِ، غم زدہ آسہِ، مہموم آسہِ، مغموم آسہِ، بیمار آسہِ، قرض دار آسہِ، اتھٕ رٹہِ تھوٚد، أکسٕے شہس منٛز ونہِ، یا علی، یا علی، یا علی، یا علی۔ پروردگار سٕنٛز فرمٲیش، یہِ چھِ تھزرس کُن کھسان، اسمِ علی کھسان تھزرس کُن۔ اعلیٰ منٛز درٛاو اسمِ علی علیہ الصلوۃ والسلام۔ فرمٲیش چھُ کران پروردگار، جلدی وَن کیٛاہ حاجت چھِ، بہٕ کرے حاجت روا۔ ییٚمۍ مےٚ تجویٖز کوٚر یہِ پَرُن، سُہ چھُنہٕ کُنی۔ برشانِ مولائے کائنات جناب حضرت علی مرتضیٰ علیہ السلام، آوازِ بلند صلوات۔ اللهم صل على محمد وآل محمد۔ اوسُے حضرت جانشیٖنہ سُنٛد اللهم صل على محمد وآل محمد۔ دِیِو آلو پننِس مولاس۔ أتی پَر درد مصرٕ کینٛہہ۔ اوسُے پرٛٮ۪تھ پیغمبرس غمخوار۔ مگر یہِ پٔرِو ہا پٔرۍزِ نہٕ۔ مصنفن ہٕنٛدِس گژھِ نہٕ بدل گژھُن۔ تِمو چھِ یِم ذخیٖرٕ سانہِ باپتھ تھٲومٕتۍ۔ اگر ییٚتٮ۪تھ تہِ کانٛہہ غم زدٕ آسہِ، غمناک آسہِ، صاحبِ حاجت آسہِ، دِیِو آلو مولا علیس۔ بکارے بیٚیہِ۔ آو سُے مولا علی، پرٛٮ۪تھ پیغمبرس غم۔ اَسہِ تہِ یی بکار بیٚیہِ اَکہِ لَٹہِ۔ پروردگار، یِہوٚے مولا علی چھُ وسیلہٕ، شفیع انام۔ اگر ییٚتٮ۪تھ تہِ کانٛہہ غم زدٕ چھُ، تس کر غم۔ جٲری کران۔ آمین۔ صاحبِ نظرس کٔرۍزِ نظر قبول۔ آمین۔ یِم یور چھِ آمٕتۍ، یِہُنٛد یوٚت یُن کٔرۍزِ قبول۔ آمین۔ دِل پھٕٹِتھ ؤنِو، دِیِو آلو مولاس۔ سُے مولا علی، پرٛٮ۪تھ پیغمبرس غوث۔ وَن حظ اَکہِ لَٹہِ۔ وَن حظ۔ وَن حظ۔ اَکھ دٲیرَس کُن، اَکھ دٲیرَس کُن، ژےٚ ووٚنمَے۔ سُے مولا علی، پرٛٮ۪تھ پیغمبرس غوث۔ قسم چھی پروردگار، قسم چھی پننِس ولی سُنٛد۔ یہِ چھُ ولی چون، وصی رسول اللہ صلی اللہ علیہ وآلہ۔ اگر ییٚتٮ۪ن تہِ کانٛہہ غم زد چھی، تس کر غم دوٗر۔ تس کر غم دوٗر۔ اگر بیمار، یا اللہ، تس بیمارس بخش شفا۔ اکھ بیمار چھُ مدِ نظر، تس ناو محمد یوسف۔ تس کر یا اللہ شفائے کامل عطا۔ آمین۔ یتھ محلس منٛز اے کانٛہہ بیمار، یتھ گرس منٛز بیمار، شہر گام بیمار، تِمن بیمارن بخش شفا۔ آمین۔ تِمو دعا در نہٕ مِثل کینٛہہ۔ سُے حلالِ مشکلات پرٛٮ۪تھ پیغمبرس غوث۔ اور سُہ ووٚن مےٚ بیٚیہِ تہِ۔ روٗد تسٕندے سۭتۍ یہِ ژےٚ قرارے زمین آسمان وَن حظ بیٚیہِ اَکہِ لَٹہِ، وَن حظ بیٚیہِ اَکہِ لَٹہِ اَکھ۔ روٗد تسٕندے سۭتۍ زمین آسمان۔ پروردگارس کوٚرُے ذِکرِ مولا علی، یہِ کٔرۍزِ قبوٗل۔ آمین۔ مےٚ آو یاد، گۄڈٕ آم یاد جناب فاطمہ زہرا سُنٛد نار دروازٕ ساجن۔ أنٛدرۍ ٲس جناب فاطمہ الزہرا۔ نیٚبٕرۍ آو ظُلمُک اُستاد، ییٚمۍ دروازٕ زول جناب فاطمہ زہرا۔ اگر ذِکر کرو، ذِکرِ جناب فاطمہ الزہرا صلوات اللہ وسلامہ علیہا، زن کر ذِکر 14 معصومن ہٕنٛز، تِکیازِ فاطمہ زہرا چھُ ام الائمہ، دٮ۪د امامن ہٕنٛز۔ یِتھ پٲٹھۍ مولا چھُ مولا علی، مولا علی امام بابن ہُنٛد، امامن ہُنٛد باب، فاطمہ زہرا چھِ دٮ۪د۔ أنٛدرۍ ٲس یِہوٚے دروازس لاینہٕ نارُن۔ اثر پیٚیہِ جناب فاطمہ زہرا علیہا السلام۔ یہِ دوٚگمُت دروازس پہلوِ مبارکس۔ خدا کٔرِن تٔمِس عذاب، ییٚمۍ سُہ دروازٕ۔ اَمہِ نارٕچ ژھٹھ وٲژ کربلا۔ جناب زینبس آیہِ خیمہٕ زالنہٕ۔ ییٚلہِ سادن بدبُنیادن دوٚپنکھ خیمہٕ زٲلِو، اَتھ منٛز آیہِ ہٮ۪نہٕ لۄکٕٹۍ لۄکٕٹۍ معصوٗم۔ اَتھ منٛز آیہِ ہٮ۪نہٕ جناب زینب۔ اَتھ منٛز آیہِ ہٮ۪نہٕ امام زین العابدین۔ یہِ چھُ واقعہ زیوٗٹھ، بس یہِ پوٚرُو، خدا کٔرِنو قبوٗل۔ آمین۔ سادِ لعینن دوٚپنکھ، جناب زینب کٔڑِو، أمِس چھُ گۄڈٕ کوفہٕ واتُن۔ أمِس چھُ کوفہٕ پٮ۪ٹھ أمِس شام واتُن۔ اما امام حسینہِ کورِ، ٹاٹھہِ کورِ، دامن دزان۔ جناب زینب بڑایا دامن، بیمارس کڑیا، معصومن کڑیا، غریبن کڑیا۔ یُتھُے خیمہٕ منٛز کٔڑِکھ، سادن بدبُنیادن دوٚپنکھ، یِم پکنٲیِو قتل گاہ چیٖز۔ یِم گژھن گۄڈٕ وٕچھِنۍ پننٮ۪ن شہداہن۔ امام زین العابدینس کوٚرُکھ زنجیٖر۔ یُتھُے ؤسۍ پکان ؤسۍ پٮ۪وان، پکان تھوٚد وۄتھان پتھر پٮ۪وان، وۄتھان پتھر پٮ۪وان۔ کیٛاہ کرِ جناب زینب؟ آیس پھوٚپ دِتھ جناب زینب۔ وُنہِ اوس نہٕ بہار یِوان زرٕ امام سجاد، وُنہِ اوس نہٕ زرٕ آے مرگ، بیٚیہِ ؤنِو زُو، وُنہِ اوس نہٕ زرٕ نوٗرِ زہرا، زہرا، مےٚ ووٚن بۄن پہن، زہرا وجس نوٗر۔ پاک جانان ہُنٛد۔ ژےٚ آسہِ بے کس آیینہ رفاقت خۄش۔ ژےٚ تہِ ما بابٕنۍ پٲٹھۍ۔ زُو گوٚو ییٚلہِ ؤنِو، یاد أنِو جناب زینب سُنٛد وَنُن۔ ژےٚ تہِ ما بابٕنۍ پٲٹھۍ لگے نثارے جُدٲے کر۔ سانہِ بٮ۪مار، ژےٚ تہِ ما بابٕنۍ پٲٹھۍ جُدٲے کر۔ ییٚتٮ۪ن چھُ یِہوٚے وَنُن جناب زینب سُنٛد، یِم ییٚتٮ۪تھ چھِ حٲضِر، یِمن کر پنٕنۍ نظرِ رحمت۔ جناب زینب چھِ پتہٕ کِتھ بِہِتھ وَنان، بِہِتھ وَنان، ژےٚ تہِ ما بابٕنۍ پٲٹھۍ جُدٲے کر۔ اوس ہم شرمدارے کِنہٕ بوب دیدن ہُنٛد بٲنۍ نیرُن گوٚے کنہٕ۔ لۄکٕٹۍ لۄکٕٹۍ معصوٗم، یہِ چھُ واقعہ زیوٗٹھ پَران۔ خدا کٔرِن أمِس مُصنِفَس سانٮ۪ن امواتن سان مغفرت۔ آمین۔ کیٛاہ ووٚنمُت چھُن، کِتھ پٲٹھۍ کٔڑٕکھ جناب زینب شام کِس سفرس؟ أتھۍ منٛز درٛاو پوٗژِم امام۔ یہِ مشورٕ چھُ دِوان شہیدن، وۄنۍ دِوان، وۄنۍ دِوان۔ پروردگار یِہوٚے حضرت عباس شفیع، یِم ییٚتہِ چھِ حاضر، یِہِنٛدۍ حاجت کر روا۔ آمین۔ جناب عباس نے امر بِہِتھ ؤنِو، ؤنِو امام حسین علمدار، ووت توٚتُے، پوٗژِم امام ووت توٚتُے، ییٚتہِ اوس آمُت امام حسین۔ ووت توٚتُے ییٚتہِ اوس پیومُت امام حسین۔ دوٚپنس، السلام، السلام علیک یادگار بے کس۔ دوٚپنس، السلام علیک بے کس۔ ژےٚ چھے نا خبر، چھُ وَتہِ پٮ۪ٹھ پیومُت بیمار بابہٕ نامدارے، میون بابہٕ نامدار۔ بٔڈۍ بابس، بٔڈۍ بابس خنجرٕ چھِ دارِ مارِ، پھوٚرمُت نارے میٲنِس بابس پھوٚر۔ یا زینب، اشکیو ونان، یا زینب، کر تیٲری، گۄڈٕ چھُے کوفہٕ واتُن، اَمہِ پتہٕ چھُے شام واتُن۔ کوفس منٛز ابن زیاد لعین انتظار کران، شامس منٛز یزید لعین انتظار کران۔ یہِ چھُ زیوٗٹھ واقعہ۔ خدا کٔرنو قبوٗل، یہِ پرُن کٔرنو خدا قبوٗل۔ آمین کٔرِو بٔڑِ۔ ییٚمہِ مجلس منٛز کٔرنو سارنٕے نسان با امید۔ صاحب نیازس کٔرِن نیاز قبوٗل۔ اما ییٚلہِ یِمن کٔڑِکھ شام کُن، شام کِس سفرس برونٛہہ برونٛہہ وۄڈنوٚن تہٕ ننہٕ وول امامے۔ شُرۍ ہٮ۪تھ خامٕے۔ پتہٕ پتہٕ بیٚیہِ شُرۍ ہٮ۪تھ۔ استاد چھُ استاد۔ وۄنۍ گوٚو پرٛٲنۍ ہٮ۪متھ چھَم نہٕ۔ برونٛہہ برونٛہہ وۄڈنوٚن تہٕ ننہٕ وول امامے۔ شُرۍ ہٮ۪تھ خامٕے، پتہٕ بیٚیہِ بہٕ شُرۍ ہٮ۪تھ۔ منہٕ والے آسو مۄکھان مُلہٕ دِتھ۔ آے مرگ، آے مرگ، آسو، مٔنٛزۍ بلواسو کجکھ۔ اتھ دادن کجکھ مٔنٛزۍ۔ جناب زینبن ووٚن بیٖبن، خاک تُلِو، ییٚلہِ نٮ۪کھنا نیہکھ، ژادر تہِ نیہکھ، نقاب نیوہکھ، پوٗژٕ نیہکھ۔ جناب زینبن ووٚن بیٖبن، اَسہِ چھُ نامحرمو مٔنٛزۍ پکُن، تُلِو میٚژ، یِہوٚے ملو رۄین، یِمن رۄین۔ یہِ چھُ سۄ رۄے جناب زینب سُنٛد، یَتھ آفتاب اوس نامحرم۔ سٲری ؤنۍزیو وجدٕ ورٲے، وجدٕ ورٲے درٛایہِ جناب زینب شام کِس سفرس۔ سٲری وجدٕ ورٲے تھوٚد ؤتھِتھ ژَپہٕ نِکھ۔ آ میانہِ بایہِ، بیٚیہِ وَنو ژَپہٕ ژَپہٕ نِکھ۔ اَڑوَجی مُدرٲیِو میانہِ بایہِ، مُدرایہِ سا شام، مُدرایہِ سا شام۔ اما ییٚلہِ یزدس سر گُزراوان، اَسہِ اوس دَنہِ۔ تَتھ مجلِس منٛز، یزیٖد سٕنٛدِ مجلِس منٛز، دَپنَمَے امام حسینس وَن تہٕ ژٕ کیٛاہ؟ تھٲیِو سیٖنَن پٮ۪ٹھ اَتھٕ، جناب زینب نِس وطنَس تھٲیِو تعظیٖم۔ میٛانہِ بایہِ، اما کیٛاہ کَرٕ؟ پتھر بِہِو، بِہِتھ ؤنِو، میٛانہِ بایہِ، شام وٲتِتھ بایہِ، یزیٖد سٕنٛدِ مجلِسہِ منٛز بایہِ، بہٕ نیرے پانے نٔنۍ، بہٕ زَن وَنہٕ ہا نہٕ کِہیٖنۍ۔ اما کیٛاہ کَرٕ؟ خدا کٔرنو قبوٗل۔ آمین۔ خدا کٔرنو قبوٗل۔ آمین۔ آمین کٔرۍ بڑِ۔ صلى الله عليك يا مولاي يا أبا عبد الله، صلى الله عليك يا مظلوما، صلى الله عليك يا شهيدا، يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم العن قتلة الحسين وأصحابه. اللهم العن قتلة الحسين وأصحابه.